ہیلو، السلام علیکم ٹھیکدر صٲب۔ آ، ؤنِو، ؤنِو۔ وٲنٛس چھے زیٖٹھ، وَلہٕ اوسُس چٲنی کَتھ کَران۔ آ، نہ حظ، بدل گڑبڑے چھُ گوٚمُت، یَتھ چھِ 12 لَچھ وٲتمٕتۍ، ہُم 5 لَچھ تہِ سوٗزِ ہا۔ یہِ اوسُم نا نِکہٕ سوزُن نٮ۪بر پَرنہِ۔ ہے، ژےٚ پَیی چھے سٲنۍ شہر کٮ۪ن ہٕنٛدۍ، أسۍ چھِ یارٕ جلدی خرچاوان پونٛسہٕ۔ اچھا، تُل۔ تُل سا، ییٚلہِ صُبحن تام۔ تُل۔ اَدٕ بَلٮ۪م میلہِ بیمار۔ ہے گوٚبرا، یہِ بٮ۪مار مہ تہٕ آس تہٕ وَنان، ژےٚ چھے نا پَے مےٚ چھِ چٲنۍ ماے۔ ہے پاپا۔ کیٛاہ بٮ۪مار گٔے چٲنۍ دُشمَن؟ ہے، مےٚ فونَس ساس ساس کوٚرُے، ژٕ کَتہِ اوسُکھ؟ ژےٚ چھے نا پَے مےٚ حظ چھِ فِکِر آسان چٲنۍ۔ مےٚ ٲس کَتھ ٲس اَکھ وَنٕنۍ۔ اَدٕ وَن تہٕ کیٛاہ؟ ژٕ کیٛازِ فون فون کَران؟ تہٕ مےٚ ٲس فِکِر چٲنۍ۔ یارَن منٛز اوسُس بِہِتھ۔ اَدٕ تیٚلہِ وۄنۍ گژھان چھِ غلطی مٔنٛزۍ مٔنٛزۍ۔ خبر، مےٚ ٲس گٲڑۍ اَنٕنۍ۔ کۄس اکھ گٲڑۍ؟ سۄ نٔو چھِ درٛامٕژ آز۔ یہِ چھا یۄس تٔمِس چٲنِس تٔمِس یارَس چھِ؟ آ۔ وٕچھ وۄنۍ رَتھ، مےٚ تہِ گوٚو دِل تَتھ کُن کاٹہٕ وٕچھِتھ۔ اَدٕ ژےٚ چھُے پَرواے۔ رَٹھ، ژےٚ چھُے ATM card. ژٕ کَر کٲم، أمِس چھِ ٹھیکدر صٲبَن ترٛٲومٕتۍ پونٛسہٕ۔ اَکھ وٕچھَکھ یِم ترٛٲومٕتۍ چھِنا، کوتاہ چھُن ترٛوومُت۔ بیٚیہِ کَڑَکھ پانَس کِتھۍ پونٛسہٕ۔ اَنَکھ گٲڑۍ وٲڑۍ تہٕ بیٚیہِ یِم تِم پرٛٲنۍ اٮ۪کاوُنٛٹ زٕ چھِ خٲلی کٔرمٕتۍ، تِم ٲسۍ کَران راتھ فون، یِمَن ترٛاو نا پونٛسہٕ، تِم أنۍ زِ یوٗرۍ۔ نیر لَگے۔ ہے، شہرٕکۍ چھِ۔ میرے پیچھے لگے 24 گھنٹے پولیس والے۔ اوے، کیٛاہ کَتہِ؟ تو بابا، بہٕ اوسُس ریپ کران۔ تَو، ہے، کَس وَنہِ؟ کیٛاہ لوٚگ، لوٚگ، لوٚگ کیٛازِ اَتھ؟ تہٕ لوٚگ۔ کَمیُک چھُے؟ سایکل۔ اَسہِ کَتھ ژاونَس کوٗتاہ ژٕلے۔ کیٛازِ روٚٹُکھ مےٚ؟ ہے، دِکھ نہٕ ژٕ مےٚ زِندٕ روزنہٕ۔ مےٚ چھِ 500 رۄپیہِ نقد ضوٚرَتھ۔ کَتھ چھُو کیُتھ؟ مےٚ چھُ بوٗٹَس ترٛاوُن LP۔ ٹھٔہر اَکھ مِنٹ، مےٚ ہاو۔ تیرے وچ نشہ بلا ہائے ہائے بہتے، سانوں وی اے۔ ہیلو۔ اَوا، اَوا۔ تٔمِس دِ ژٕ 12 رۄپیہِ، دِ ژٕ تٔمِس۔ بیٚیہِ أنۍ 5 رۄپیَن تٔمِس نِش ناشتہٕ پوٗرۍ، سۄ چھِ وُزُم۔ اَوا، اَدٕ دِمہوس۔ ییٚکیٛاہ بہٕ کامہِ چھُس آز، صُبحن دِمَس۔ تو، تو۔ ہے، وُدرے تو، بہٕ ہاو ژےٚ بیلہٕ سۭتۍ زٕ کِلوٗ۔ کیٛاہ چھُکھ وَنان؟ 500 رۄپیہِ اَکھ۔ ژےٚ کَتھ چھُکھ کیُتھ چھُے؟ بوٗٹھ ترٛاو LP۔ تُلہٕ یہِ کُن ہاو، کیٛاہ گوٚوُے؟ یہِ ما اَنیووُے ژےٚ اوترَے؟ یہِ ژھیوٚن۔ وٕچھ، نٲتھ ہیوٗ کیٛاہ بَنیو سِلیپر۔ وَندٕ کیٛاہ رٮ۪تہٕ کال لَگہِ؟ رَٹھ۔ بہٕ نیرٕ تیٚلہِ۔ کَس وَنَے؟ چھُ مےٚ اِجازت۔ اِجازت چھا؟ کیٛاہ وَسان خٲر، تَوَے مےٚ زانہِ پان پَنُن۔ آو مےٚ اَکہِ پُلیٖس والے۔ مےٚ پیٚیہِ کَتھ۔ تَلہٕ جِگرا۔ کیٛاہ؟ تَلہٕ یوٗرۍ تَر تہٕ۔ یہِ کیٛاہ آوُس؟ کیٛاہ بابا؟ ہے پَتھر، چانہِ خٲطرٕ اَنہِ مےٚ سرپرایز زٕ۔ مےٚ دوٚپ ژےٚ آسہِ گژھان گرِ کار۔ کیٛاہ سرپرایز؟ اَکھ اوٚن ژےٚ مےٚ لیپ ٹاپ۔ اَصٕل چھُ یہِ؟ اَہَن۔ بیٚیہِ اوٚن مےٚ موبایل۔ دوٚپ ژٕ چھُکھ دۄہَے دۄہَے وَنان۔ مےٚ اوس پٔتِم فون، سُہ اوس پھوٚٹمُت۔ سُہ اوس پھُٹمُت، اَدٕ کیٛاہ؟ تَتھ کٔرۍ زِ چوٗرٕ، سُہ دِژ کٲنٛسہِ شُرِس، ہاں؟ یارَس وارَس۔ کر شٲدی۔ پاپا، مےٚ اوس بیٛاکھ کَتھ ٲس اَکھ وَنٕنۍ۔ ہتا ژٕ وَن زورٕ، ژےٚ چھُے پَرواے۔ مےٚ اوس یہِ سکوٗل گژھُن نٮ۪بر پَرنہِ۔ کوٚت؟ نٮ۪بر، لندن۔ ہتو، کر گژھکھ؟ بہٕ تھاوٕ أمِس فون کٔرِتھ، ایڈمِشن کرناوٕ بہٕ۔ کر گژھکھ؟ پوٗنٛژمہِ گژھو۔ آز گوٚو فٔسٹ۔ ہیلو، السلام علیکم۔ ہاں، پرنسپل صٲب۔ ہاں جی، ہاں جی، ہاں، کشمیر سے ہوں۔ یہ میرا بیٹا آ رہا ہے ادھر، اس کا ایڈمیشن کروا دو۔ ہاں، ہاں، وہ کل آئے گا۔ ہاں، اپنے ہی گھر میں رکھنا 2-3 دن۔ ہاں جی، او شکریہ، شکریہ۔ ہاں۔ ہے کیٛاہ گوٚو، یہِ نی گرٕ 3 دۄہن ژےٚ۔ تہٕ یہِ حظ چھُ لنڈنہِ تہِ پنُن بِزنس پکان۔ چھی پتہ۔ نیر۔ ژےٚ گٔے راوڑی۔ یہِ میرے یار، سکوٗل دی کِتاب، سکوٗل دی کِتاب۔ مےٚ باسان، آز آسہِ پاپس موٗڈ ٹھیٖکٕے۔ بہٕ وَنَے تٔمِس، بہٕ ترٛاوٕ سُہ آنٛگن واڑی سکوٗل تہٕ بہٕ گژھٕ بدل کُنہِ سکوٗلس۔ افسوس دُنیا، کٲنٛسہِ نو لوٚگ۔ تو پاپا، تو کَتھ ٲس اَکھ ٲسٕم وَنٕنۍ۔ وَن، وَن نہ، کیٛازِ یہِ چھِ یِمَے دۄہَے آسان کَتھٕ بوزٕنۍ، کیُتھ بٲتھ کوٚرُتھ ضایع۔ مےٚ اوس، بہٕ گژھٕ ہا بدل کُنہِ سکوٗلَس۔ کیٛاہ حظ چھِ؟ آنٛگن واڑی خراب چلان آسان، پھکھ آسان۔ کانتی تھاو نا یا کانتی۔ ہٮ۪کو کانتی۔ وۄنۍ کر غم کیٛاہ، لندن گژھِ کھا؟ گژھِ کھا، تیٚلہِ کر بہٕ فون۔ تیٚلہِ کر بہٕ شامہٕ کانٛدرِ فون۔ تیٚلہِ پگہٕے پٮ۪ٹھ کانٛدرِ کٲم۔ کانٛدرِ کٲم۔ ژٕ کوٚت گژھِ؟ نہ مےٚ دُبارٕ گژھِ۔ دروازَس تَل۔ ہے، ژےٚ گژھ۔